تُہۍ کیٛازِ مٲرِو؟ أسۍ وَنوس، أسۍ مٲرۍ، یِم چھِ خاموش۔ دُشمنس ژاو نہٕ خوف۔ ییٖتۍ لُکھ ہے یورٕ چھِ، یِمو اگر بقول امام خمینی رضوان اللہ تعالیٰ علیہ، مُسلمان اکھ اکھ بالٹیٖن تُلان، سُہ لگاوان أکِس سٲحِلس پٮ۪ٹھ، اَتھ یی سہلاب۔ اکھ نہٕ یہِ، ییٚلہِ وۄنۍ ایران برونٛٹھ کُن پوٚک، حملہٕ کوٚرُن، ایران کیٛازِ سٲحِلس پٮ۪ٹھ حملہٕ کوٚرُن؟ یہِ ہسا چھِ بٔلۍ وَنُن خواب۔ ٹھیٖک، یہِ ما ہیٚکہِ کٔرِتھ کِہیٖنۍ، سُہ کٔرِو۔ تۄہہِ بارڈر بنٛد، تۄہہِ بارڈر بنٛد کٔرِو۔ تِم بِچٲرۍ ٲسۍ اوترٕ تام ترٛیشہِ دانہِ تڑپان، ترٛیش ٲس نہٕ، ترٛیش ٲس نہٕ کِہیٖنۍ۔ سُہ پیوٚمُت بَتہٕ چھُنہ آسان پیوٚمُت، تِم شُرۍ ٲسۍ سُے کھٮ۪وان۔ دُنیا کوٚرُکھ حٲران، دُنیا کوٚرُکھ حٲران۔ مکانَس چھُ بم آمُت، مکانَس ترٛوومُت، مول موج چھُ شہیٖد گوٚمُت، 15-16 نفر چھِ اَکے گرٕکۍ شہیٖد گٔمٕتۍ۔ اکھ 10 ؤری بٔچی چھِ راتَس سۭتۍ قرآن۔ تٔمِس چھُ سورُے قبیٖلہٕ ختم گوٚمُت۔ یہِ چھِ پانہٕ زخمی۔ یہِ چھِ نیران قرآن، یہِ چھِ پران قرآن۔ أمِس دَپان، ژےٚ کیٛاہ گوٚو؟ یہِ چھُ سکوٗن یِوان۔ اَسہِ چھُنہ قرآن۔ اَسہِ چھُنہ قرآن۔ یِم بے دیٖن ٲسۍ، یِمن نہٕ نہ اسلامس سۭتۍ کانٛہہ واسطہٕ، کُنہِ دیٖنس سۭتۍ نہٕ، تِمو دوٚپ خۄداے سٕنٛدِ پتہٕ، اَسہِ کُن تھٲیِو قرآن، أسۍ پرو نہٕ قرآن کینٛہہ۔ دوٚپُکھ، تۄہہِ کیٛاہ گوٚو، تۄہہِ کیٛازِ چھُو قرآن کوٚرمُت؟ دوٚپُکھ، ییٚمہِ کھۄتہٕ کُس بوٚڑ معجزٕ چھُ؟ یِم چھِ بِہِتھ ملبس پٮ۪ٹھ، بۄنہٕ چھِ دفن پنٕنۍ عزیٖز۔ بجایہِ کہِ یِم بے تابی کرن، بجایہِ کہِ یِم پاگل گژھن، بجایہِ کہِ یِم دیوانہٕ گژھن، یِم چھِ کِتابن وَسان رٔٹِتھ، دَپان، یہِ چھُ دِوان سکوٗن، أسۍ پَرو یہِ کیٛازِ؟ مُسلمانو مٔشرو، کٲفرو کوٚر قرآن۔ ییٚلہِ پٮ۪ٹھٕ اسرائیل حملہٕ کوٚر فلسطینس، تیوٗت کوٚرُکھ قرآن، تیوٗت کوٚرُکھ قرآن۔ تُہۍ ہیٚکِو نہٕ تصورٕے کٔرِتھ۔ یِم ویٖڈیوز نٮ۪بر درٛاے، تعجب اوس۔ لۄکٕٹۍ بچہِ اکھ أکِس نالہٕ ووت کٔرِتھ، اکھ دِوان أکِس دِلاس، بیٛاکھ دِوان بیٚیِس دِلاس۔ تِمن پرٛژھان، تۄہہِ کیٛاہ دَپان، اَسہِ ژھُن مول رَنُن، مول رَنُن، مول رَنُن۔ ہسپتالس منٛز سٹریچرس پٮ۪ٹھ، بیڈس پٮ۪ٹھ تھوٚومُت بچہِ، بوے تٔمِس یِوان کنس تل۔ ییٚمِس تہِ خوٗن وسان، ہُہ مران۔ سُہ وَنان أمِس، میانہِ بایہِ، پَر اشہد ان لا أمۍ کوٚر اِنسٲنیت حٲران۔ لۄکُٹ بچہِ، 8 وُہُر، 9 وُہُر، أمِس بیٛاکھ بوے، سُہ دِوان زُو۔ بجایہِ کہِ یِم چھِ، مول موج چھُ موٗدمُت، باقٕے سٲری موٗدمٕتۍ، 18 نفر گرن منٛز موٗدمٕتۍ، 19 نفر، 20 نفر فیملی منٛز موٗدمٕتۍ۔ یہِ پَران أمِس، میانہِ بایہِ، شہادت ٲسۍ مےٚ مُبارک۔ پَر، بہٕ پَرے کلمہٕ، ژٕ پھِر۔ وۄنۍ یِمن نہٕ کانٛہہ یِوان یٲری کرنہِ کینٛہہ، دَپان أسۍ ہسا جنت۔ أسۍ ہسا نٮ۪ماز پَران، أسۍ چھِ حج کران، أسۍ چھِ حج کران۔ نٮ۪ماز کَم پٔرِو؟ تُہُنٛد دُشمَنن چھُ ۂٹِس پٮ۪ٹھ لَتھ تھٲومٕژ، تُہۍ کیٛاہ نٮ۪ماز پٔرِو؟ امتحان اکھ کوٚر تُہُنٛد۔ جُز یِم کٔژ تام نفر، یِمو دوٚپ، اَسہِ ہسا چھُ وعدٕ کوٚرمُت خۄدایَس کہِ پروردگارا، ژٕ اگر خبر کۭتیاہ امتحان تہِ ہٮ۪کھ، أسۍ تُلوے نہٕ تھپھ، أسۍ ترٛاوو نہٕ چٲنۍ وَتھ کِہیٖنۍ۔ اَسہِ چھُ سارنٕے خۄداے سُنٛد احساس۔ خۄداے سُنٛد پرٛژھِتھ، میٛانیو بنٛدو، یِمن فلسطیٖن کٮ۪ن مُتعلِق کیٛاہ ٲس تُہٕنٛز راے؟ کتھ کٔروا؟ قلم تُلوا؟ جناب، ظُلم اوس نا؟ کوٗتاہ اوس؟ یِمن اوس کوٗتاہ ظُلم؟ نہ، اگر تُہۍ کتھ کٔرِو، کیٛاہ گژھِ؟ دَپان دُبارٕ مہٕ کٔرِو کتھ کِہیٖنۍ۔ ہُہ وَنان، اَکہِ لٹہِ کٔرِو کتھ۔ بِأَيِّ ذَنبٍ؟ تُہۍ کیٛازِ ہٮ۪کو؟ تِمن ٲس پروردگارا، أسۍ کرہو پنُن۔ اکھ کوٗر لۄکٕٹ ہٲو، سۄ ٲس مُسلمانن اپیل کران، وۄنۍ اگر نہٕ تُہۍ اَسہِ یٲری کٔرِو، وۄنۍ اگر نہٕ تُہۍ اَسہِ یور یِیِو جنگ لڑنہِ، توتہِ کٔرِو اَسہِ سانہِ خٲطرٕ پننٮ۪ن پننٮ۪ن گرن منٛز کٔرِو دُعا، لڑو أسۍ پانہٕ۔ أڑۍ ٲسۍ وَنان، لۄکٕٹۍ بچہِ، بٔڑۍ ترٛٲوِو، أڑۍ ٲسۍ وَنان، دَپان، اَسہِ چھَنہٕ اُمیدٕے کانٛہہ۔ اَسہِ چھَنہٕ اُمیدٕے تُہٕنٛز کانٛہہ، تُہۍ کٔرِو سانہِ خٲطرٕ۔ أسۍ ہٮ۪مو تۄہہِ جواب پگاہ پیش پروردگار۔ یِم شُہدا گٔے اوترٕ، یِم شہیٖد گٔے۔ یِمن ہٕنٛز خصوٗصیت کیٛاہ ٲس؟ یِم ٲسۍ کتھ کران یِمن مسلن۔ پرٛٮ۪تھ کُنہِ ایوانس منٛز، بوٚڑ سے بوٚڑ ایوان، لۄکُٹ سے لۄکُٹ ایوان، تتہِ تُج یِمو کتھ، یا اکھ قوم ہا چھُ یِوان بے گۄناہ مارنہٕ، یِمن ہا چھُ قتل یِوان کرنہٕ، یِمن ہا چھُ آب یِوان رٹنہٕ، یِمن ہا چھُ کھٮ۪ن چٮ۪ن کِہیٖنۍ۔ کۭتیاہ موٗدۍ فاقے، کۭتیاہ موٗدۍ ییٚلہِ یِمن سُہ ایڈ ٲسۍ ہٮ۪وان، تِم ٲسۍ أتھۍ تل۔ کۭتیاہ موٗدۍ لتہٕ مۄنٛڈ گٔے۔ یِم ٲسۍ یِہوٚے کتھ کران۔ یِمے پیش پروردگار استادس نِش، دوٚپُس، خۄدایا، اَسہِ ٲس یہِ استعداد، یہِ کٔر۔ باقین چھَنہٕ پتہ۔ تہٕ خصوٗصاً تِم، یِم پانس وَنان چھِ، أسۍ چھِ پیروکارِ مکتبِ سید الشہداء۔ أسۍ اگر کربلا آز تام یاد چھِ کران، سُہ چھُ یِہوٚے، یہِ کربلا چھُ کِہیٖنۍ۔ تَتھ چھِ وَنان، ہے، کربلا گوٚو واریاہ کینٛہہ، تُہۍ کیٛازِ چھِو فلسطیٖنَس کربلا سۭتۍ واٹھ دِوان؟ کربلا چھُ اعظم پرٛٮ۪تھ کُنہِ چیٖز نِش۔ کربلہٕ کٮ۪ن شہیٖدَن واتہِ نہٕ کٕہٕنۍ۔ یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ پَتہ۔ نوٚم چھِ تِم، یِم اَتھ وَتہِ پٮ۪ٹھ پَکان۔ أسۍ ییٚلہِ آز تہِ وٕچھان تی چھُ گژھان۔ اَسہِ چھُ پَتہ۔ ییٚمِس کٕہٕنۍ آسہِ نہٕ روٗدمُت، تٔمِس یی اسرٲیِل وٕنکیٚنَس چپاتھ، اَسہِ کیٛاہ چھُ پٮ۪وان یاد؟ خیمہٕ گٔے تِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ أسۍ چھِنہٕ وَنان نوٚم چھُ نعوذ باللہ، مگر أسۍ چھِ وَنان یہِ چھُ گژھان بے عزت بِہِتھ۔ أسۍ چھِ وٕچھان مُسلمان چھِ خاموش، قتل غارت چھُ چلان۔ اَسہِ چھُ پٮ۪وان کربلا، کربلاہَس منٛز ٲسۍ سٲری خاموش، قتل غارت چھُ چلان۔ جناب زہرا سٕنٛدٮ۪ن شُرٮ۪ن کوٚرُکھ قتل۔ لُکھ ٲسۍ خاموش۔ أسۍ چھِ تی وٕچھان آز۔ اَمے چھِ أسۍ وَنان کربلا کیٛازِ آو بیٚیہِ؟ یہِ گژھِ نہٕ۔ یہِ کربلاہَس منٛز گوٚو، تہِ گژھِ نہٕ بیٚیہِ گژھُن۔ أسۍ چھِ وٕچھان آز بیٚیہِ تی گژھان۔ آز چھِ یِم نیران گِلاس، خٲلی گِلاس۔ دَپان چھِ، اَسہِ دیٖتو صاف ترٛیش، سُہ چھُ اَسہِ چھُ پٮ۪وان ہُم یاد، یِم چھِ پیٛالہٕ اَسہِ یاد۔ أسۍ چھِ وٕچھان، یِمن ملبن تل چھِ آسان یِم تٔکۍ یِوان آواز، بابا، بابا۔ دَپان چھِ کیٛاہ؟ دَپان مول گوٚو یَتھ تل، یہِ چھُنہٕ پَتہٕ۔ اَسہِ چھُ پٮ۪وان کربلٲیی فریاد یاد۔ ٹھیٖک چھُ گژھان۔ اَسہِ چھُ أتھۍ پٮ۪ٹھ وٕچھان یِم مظلوٗم، یِم زخمی، یِم شہیٖد، یِم ماجہِ، یِم پننٮ۪ن شُرٮ۪ن ہٕنٛدۍ بدن پننٮ۪ن سیٖنن پٮ۪ٹھ لٲگِتھ، یِم پننٮ۪ن عزیٖزن ہُنٛد لاش تُلان چھِ۔ اَسہِ چھُ پٮ۪وان کربلا۔ أسۍ چھِ وَنان، تی ییٚتہِ تھاوو برابر۔ دَپان چھِ، نہ، نہ، مہ ؤنِو۔ تیٚلہِ کیٛاہ چھُ کربلا؟ امام حسین ودنوبُک، ودنوبُک۔ یِمو ایٖمانٕکۍ ڈُنڈوٗرٕ دِتُس، مگر درٛاے نہٕ۔ کوٚت کَرِ پیوٚو امتحان اکھ، فیل درٛاے۔ تِمن آو امام گرٕ، فیل درٛاے۔ اگر تِمو تیٲری کٔرمٕژ آسہِ ہا، تہٕ حقیٖقتاً تِم ٲسۍ کران یٲری سۭتۍ وٕچھُن۔ نہ کہِ تَنہِ تنہا گٔژھِتھ ترٛاوُن۔ آز ییٚلہِ أسۍ یی چھِ وٕچھان، یہِ چھِ گژھان، اَسہِ چھُ پٮ۪وان برابر کرُن۔ أسۍ چھِ وٕچھان، یہِ چھُ اکھ موج ودان۔ تٔمِس دَپان، ژےٚ کیٛاہ گوٚو؟ دَپان، پانٛژھ شُرۍ ٲسۍ، یِم مٲرِکھ پانٛژھ۔ بیٚنہِ چھِ بٲے سٕنٛدِ لاشہِ پٮ۪ٹھ بِہِتھ ودان، مےٚ اوسُتھ ژٕے یوت سہارٕ، چانہِ بغٲر چھُنہٕ کِہیٖنۍ۔ اَسہِ چھُ پٮ۪وان کرُن۔ خۄدایا، بیٚیہِ تہِ گژھِ اَتہِ زینب وَنہِ بیٚیہِ تہِ۔ اَمہِ پَتہٕ لاگہِ اِمام حُسینَن شُرٮ۪ن بیٚیہِ چَپَتھ۔ تَمہِ پَتہٕ کَرَن تِمَن بیٚیہِ آوارٕ۔ شہیٖد مُطلق فرماوان، بہٕ چھُس قسم کھٮ۪وان، آز اگر امام حسین آسہِ، سُہ دی فلسطینس منٛز فریاد، یہِ گوٚو ناصر۔ تۄہہِ یِم مُسلمان چھِ، یِم آسن مظلوٗم۔ خطا کیٛاہ چھُ؟ خطا چھُ، یہِ کِتھ چھُ مُسلمان؟ آس ٲسٕکھ یورٕ چھُ دُنیا یِم کران، کٕہٕنۍ درٛاو۔ کٕہٕنۍ درٛاو۔ بٲے صٲبا، ژےٚ یی نا وۄنۍ کٕہٕنۍ یٲری کرنہٕ۔ یِمے کَتھٕ آسہٕ کٔرمٕتۍ آسان۔ بٲے صٲبا، یِمو اَسہِ خط سوٗز، یِمو اَسہِ نامہٕ سوٗز، یِمو اَسہِ دعوت کوٚر، یِمو کیٛازِ دیُت نہٕ اَسہِ پنٛنٮ۪ن گَرَن منٛز پَنُن؟ بٲے صٲبا، ژٕ کیٛازِ چھُکھ وَنان مےٚ چھُ صُبحن مرُن؟ أسۍ کوٚت گژھو ییٚلہِ قیامت؟ آز تہِ چھِ جناب زینب فریاد۔ یا چھُ پٮ۪وان شامِ غریٖب آواز۔ ییٚلہِ بہٕ یہِ شُرۍ چھُسَکھ وٕچھان آوارٕ گٔمٕتۍ، اَتہِ پٮ۪ٹھ یِوان، بیٚیِس گژھان، چوب چھِنہٕ پٮ۪وان، گولہِ چھِنہٕ لایان، لَتہٕ چھِنہٕ لایان۔ مےٚ چھُ پٮ۪وان اِمام حُسین کِس شُرۍ یاد۔ یِم کربلاہَس منٛز اَکہِ طرفہٕ یِوان ٲسۍ، بیٚیہِ طرفہٕ گژھان۔ روایت چھِ، ییٚلہِ جناب زینب واپس آیہِ، دوٚپُس، زینب، گرٕ گژھ۔ دوٚپُن، نہ، مےٚ چھُنہٕ گرِ کٕہٕنۍ۔ یِم گرٕکۍ بٲژ ٲسۍ، تِم درٛاے کربلاہَس۔ بہٕ اگر گرٕ اَژٕ، اَتہِ کُس چھُ؟ اَتہِ کُس چھُ؟ بہٕ گژھٕ بٔڈِ بَبَس۔ بہٕ وَنہٕ بٔڈِ بَبَس، بٔڈِ بَبا، عمر تھپھ کٔر تیار۔ اما بہٕ وَنَے اَسہِ سۭتۍ کیٛاہ گوٚو۔ خۄدا بہتر زانان، جناب زینبَن ہیوٚکا تَتہِ پٮ۪ٹھ ؤنِتھ کِنہٕ نہ، سُہ خۄدا زانان۔ اما بیٛاکھ اَکھ رِوایت۔ جناب زینبَن ییٚلہِ پَنُن وِداع تہِ، پَنُن دردِ دِل بٔڈِ بَب سٕنٛدِ قبرِ پٮ۪ٹھ ووٚنُن، تَمہِ پَتہٕ کوٚرُن بُتھ بیٚنہِ ہٕنٛدِس قبرِ۔ یہِ چھُ آمُت ہم و غم ہٮ۪نہٕ۔ یہِ چھُ مُصیٖبت ہٮ۪نہٕ۔ یہِ بایہِ ہا یہِ مُصیٖبت کُنہِ جایہِ، وۄنۍ کَتہِ؟ ییٚلہِ کربلا درٛایہِ، کُنہِ جایہِ بیٚہوان ٲس، یورٕ تہِ ٲسِکھ دَپان بِہِو، پَتہٕ ٲسٕکھ خیمہٕ بَرَس پٮ۪ٹھ تھاوان۔ پَتہٕ ٲس لَتہِ تہِ گژھان کَران حُسین۔ اگر بَڑِ آلو ٲسۍ کَران، تٲزیان ٲسِس لایان۔ وۄنۍ ییٚلہِ پَنُن وطن وٲژ، وۄنۍ چھَس اَتہِ قبرٕ، وۄنۍ چھِ یِمنٕے سۭتۍ کَتھ کَرٕنۍ۔ رِوایت وَنان، أمۍ کٔر نظر۔ بیٛاکھ رِوایت وَنان، نہ، بیٖٹھ قبرِ پٮ۪ٹھ۔ ییٚلہِ بیٖٹھ، پیٚیَس دٮ۪د یاد۔ دوٚپنَس، دٮ۪د پرٛزناوان چھا؟ بہٕ چھَس چٲنۍ کوٗر زینب۔ بہٕ آیَس کربلا پٮ۪ٹھ واپس۔ بیٚیہِ بہٕ کیٛاہ وَنَے؟ کربلا وَنہٕ کِنہٕ کوفہٕ وَنَے؟ کِنہٕ شامٕکۍ بازر وَنَے؟ بیٚیہِ مےٚ چھُ وَنُن لایق واریاہ، مگر مےٚ چھُ واقعہٕ وَنُن لوٚگمُت، پتہ چھَم نہٕ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ۔ اما اکھ مُصیٖبت وَنَے، اکھ مُصیٖبت وَنَے۔ بیٚیہِ ژےٚ ما چھے پتہ شامِ غریٖب کیٛاہ؟ ییٚلہِ بٕڈِ بب ییٚمہِ دُنیا گوٚو، اَسہِ گوٚو سارنٕے شامِ غریٖب۔ اما ہمساے آے، دوس آے، رشتہٕ دار آے، سٲری آیہِ ژےٚ۔ دوٚپے زہرا صبر۔ ژٕ ٲسکھ دَپان مےٚ پیوٚو آسمان زٔمیٖنہِ پٮ۪ٹھ۔ مےٚ گوٚو بابُ رسوٗلِ خۄدا۔ سٲری ٲسی أنٛدۍ أنٛدۍ۔ تسلی ٲسی دِوان۔ بٕڈِ بابس ما اوس زخم کانٛہہ؟ بٕڈِ بب سُنٛد بدن تُلُکھ۔ با احترام کفن کوٚرہس۔ سٲری مُسلمان نماز پٔرہس۔ دفن کوٚرُکھ۔ ژےٚ آیی أنٛدۍ أنٛدۍ سٲری۔ ژٕ ٲسٕکھ باغ ژھٹان، تِم ٲسی نالہٕ مٔنٛزۍ کَڑان۔ اما مےٚ تہِ چھے پتہ حُسین ییٚلہِ گُرِ پیوٚو۔ ییٚلہِ سر نیزس کھولُن، شُمر آو خیمہٕ گاہ سوٗن۔ تیٚلہِ اَسہِ دیُت نہٕ تسلا کٲنٛسہِ۔ اَسہِ ووٚن نہٕ کٲنٛسہِ، صبح پٮ۪ٹھٕ عصرس تام، لۄکٹیو شُریو پٮ۪ٹھٕ جوان تہٕ بُڈٕ آیہِ مارنہٕ۔ اَسہِ دیُت نہٕ تیٚلہِ تسلی کٲنٛسہِ۔ اما خیمہٕ گاہس کوٚر خوٗن۔ خیمہٕ زٲلِتھ، خیمہٕ زٲلِتھ۔ ژیرۍ بابہٕ گُزرے، ژٕ ٲسٕکھ پننِس حُجرس منٛز۔ اما چانٮ۪ن کورٮ۪ن اوس نہٕ سرس منٛز سایہِ۔ ییٚلہِ چٲنِس شامِ غریبس منٛز سٲری ٲسی أنٛدۍ أنٛدۍ، ژٕ ٲسٕکھ باحجاب۔ اما کربلہٕ کِس شامِ غریبس منٛز زینبن ٲس کربلٕچ خاک دلس منٛز۔ کیازِ زینبس ٲس ژادر دِژمٕژ۔ تیٚلہِ ژےٚ ما چھے پتہ، ییٚلہِ یتیٖم یِوان چھِ، ییٚلہِ یتیٖم پرٛژھان چھِ، أسۍ کُس جواب دِمو؟ مےٚ ٲسۍ لۄکٕٹۍ شُرۍ أنٛدۍ أنٛدۍ یِوان، پاپاے، بابہٕ کَتہِ چھِ؟ ژےٚ چھِ بابہٕ کَتہِ؟ بہٕ ٲسٕس لاچار تِمن نِش۔ بہٕ کیٛاہ وَنہٕ؟ بہٕ کیٛاہ جواب دِمہٕ؟ اَمہِ قبرِ منٛز آسہِ آلو گوٚمُت۔ اَمہِ قبرِ منٛز آسہِ آلو گوٚمُت۔ کوٗر میٛٲنۍ، بہٕ کَتہِ ٲسٕس سۄرگَس منٛز بِہِتھ؟ میٛانہِ زینب، بہٕ ٲسٕس آوارٕ پھیران۔ ژٕ ٲسٕکھ یِمن شُرٮ۪ن سۭتۍ یِمن دِلاسہٕ دِوان، یِمن صبرٕچ تلقیٖن کران، یِمن شۄنٛگناوان۔ اما بہٕ ٲسٕس اَتھ قتل گاہس منٛز، اَتھ پارٕ پارٕ گٔمتِس بدنس پٮ۪ٹھ، اَتھ پارٕ پارٕ گٔمتِس بدنس پٮ۪ٹھ پرٛٮ۪تھ کران، میٛانہِ حسین، میٛانہِ حسین، شرم چانہِ ماجہِ چھُ کران، میٛانہِ حسین، بہٕ آیسَے مُلاقاتس، اما بدن چھِ ییٚتہِ زنٛگ چانہِ۔ صٲبٕنۍ قبر کٔرِن پُرنوٗر۔ اَسہِ تھٲیِن صاحبِ ممبر سُنٛد سایہِ موٗجوٗد۔ ہے، یِتھ پٲٹھۍ ما ودان جناب۔ اگر تُہۍ ژھۄپہٕ کٔرِو، بہٕ وَنہٕ ہا یہِ پانہٕ۔ حسین میانیو، گر خوٗنۍ سُنٛد پتہٕ پتہٕ یِوان۔ کیٛاہ وَنس؟ دَپس اَتھ ترٛاو تہٕ بدلہٕ میون۔ جوانا روزِ نہٕ یہِ۔ کیٛاہ چھِ فاطمہ زہرا وَنان؟ وَنان مول روزِ یوت۔ حضرت زہرا سُنٛد یہِ قسم، حضرت زہرا سُنٛد یہِ قسم۔ خدا کٔرِن تُہنٛدٮ۪ن بٮ۪مارن شفا۔ معصوم بٮ۪مار، خدایا، تِم کیٛاہ چھِ واتہِ کر پننہِ دوا خانُک دوا۔ آمین فرمو۔ ییٚلہِ حضرت زینب آیہِ بیٚنہِ ہٕنٛدِ قبرِ پٮ۪ٹھ، ووٚن سورُے ووٚننس نہ۔ شاید ییٚلہِ قطرٕ گاہ وٲژمٕژ آسہِ دٮ۪د فاطمہ۔ دۄشوٕنی چھُ جواب۔ حسینس تہِ چھُ جواب، جناب زینبس تہِ چھُ جواب۔ حسینس چھُ ییٚمہِ لحاظ جواب، جناب زینبس چھُ ییٚمہِ لحاظ جواب۔ کیٛاہ آسن ووٚنمُت؟ حسین میانیو، بہٕ کیٛازِ یِمہٕ ہا نہٕ دٮ۪د لٲگِو مےٚ بوز۔ یا حسین، یا حسین۔ صلى الله عليك يا إلهي بحق الحسين وجده وأبيه، آمين. وأمه وأخيه، آمين. والأئمة.